دوایہ ماسان بروٹ نیو واسہ دوایہ لٹہ راز دانس تم تم انجیکشن ژور دپن یہ گو ہفتہ پتہ امس چاکر یوان امس وس کی پوس کھسان امس وس کھسان راس السلام علیکم دوستو استے سٹارٹنگ مز تھوڑا بہت ویڈیو کلپ وچھو یہ ویڈیو کلپ کرم بہ وین ٹائپ روٹ کم پلیتا سائنن ایس او پا یوزر از اخ واقع آ پے سرینگر کمرواری ایریاس مزن یت مزن لڑکہ اخ یس زن نا چھ سجاد احمد یم زن جہلمس مز وٹھ لائے آز اور کیا وجہ چھ اتھ پتھر اوس مو اخر کیاز مور یم پنو پن اخر کیاز لگو اتھ جہلمس مزن وٹھ اخر اتھ پتھر کیا ریزن اوس ویڈیو کلپ کرم بہ تہ پروٹ کنے پلے تہ اتھ مز سریو سمجھ کہ اخر کیا وجہ چھ اوس مت ایم چھ وٹھ لائے مز اتھ جہلمس اندر وجہ چھ فلحال یہ یوان وننہ کہ یہ سا اوس ڈپریشنک دوا کھیوان یعنی کہ ایم چھ ڈپریشن اوسم واریاہ زیادہ اور تس سۭتۍ اوس مت واریاہ زیادہ بیمار ایم چھ کلس تہ اوسم واریاہ زیادہ دود کران کہ وجہ سے ات جہلمس مزن وٹھ لمس ون کر بہ تہوار یہ ویڈیو کلپ پلے ات مجھے سرم سمجھ کہ اخر کیا وجہ چھ اسمت چلو دوستو ترو ات ویڈیو کلپ کو نظر تم پتہ کرو ات بارس مز بی مزید کا تمس پیتر بین مگر یہ گورنمنٹ چھ کہ امس مول اڈلک امس یس نماز پانچ وقت پڑا امس کان قصور یہ چھ کیا نش کران دپان نشس مز مہ گوی وٹھ نماز پانچ وقت پڑا امس کلس دود امس ڈپریشن گمت امس ٹینشن سی آبس وٹھ ای ونا چھ غریب امس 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 صبح بائی بائی سومس بائی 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 بہت ونی تام دانو دوا ماسان بروٹ نیو واسہ دوایہ دوایہ ماسان بروٹ نیو واسہ دوایہ لٹہ راز دانس تم تم انجیکشن ژور دپن یہ گو ہفتہ پتہ امس چاکر یوان امس وس کی پوس کھسان امس وس کھسان وس کی پوس تیوت اس امس چاکر یوان ساجد صاحب یہ ساجد صاحب پھیر کران آٹوس مز نیران مول چھس آڈ لوگ مول امس تہ گوس ایکسیڈنٹ پارس گوس مالس تہ ایکسیڈنٹ تمس کہ چھ بوے سہ چھ نہ نہ چھ بوزان گوب سہ بو چھ بوزان کران کہ سہ چھ گوب بوزان سہ چھ گوب بوزان آپ کیا لگتا ہے ساجد کزن کزن یا کتنا ٹائم ہو گیا ساجد 12 بجے کزن بڑے کزن نے فون کیے کہ انہوں نے چھلانگ ماری مان کیا چلو وہ جب نکلے تھے نا انہوں نے بھائی کو فون کیا تھا میں اب زیادہ دوائی کھا کے ڈپریشن میں آ گیا ہوں میں چھلانگ ماروں گا اس نے فوری طور مجھے فون کیا میں یہیں پہ ہوتا ہوں میری گو ڈاؤن وہاں پہ بس اسٹاپ کے پاس میں پہنچا یہاں پہ اس کے بعد لگ بھگ 20 منٹ کے بعد پولیس آئی وہ شکارا والے ہیں ان کو بھی گئے وہ نہیں آئے چلو دوستو وچھتے ویڈیو کلپ ات مز تہ سرم سمجھ آمت کہ اخر کیا وجہ اس مجھے کم وجہ سر ات جہلمس مز وٹھ لم اگر ونیک تم اپڈیٹ وچھو ونیک تم اپڈیٹ حساب یہ وانا کہ ام سن باڈی یو زن سہ آمت ون کھال ام مز البتہ واریاہ زیادہ ٹائم لوگ ات باڈی کھالنس تاز یو زن ایس ڈی آر ایف ٹیم سہ اس اتن موجود کی تمہ لوگ واریاہ ٹائم ات جائے پہ واتنس تم پتہ ونکس یوز ام سن باڈی سہ ونکس ام جہل مز کھال اللہ تعالیٰ کن کر سرم دعا اللہ تعالیٰ کرنے جنتک فردوس عطا باقی تہذ کیا رائے ات بارس مجھے تم ویسے مجھے کمنٹ سیکشنس مز ضرور چلو دوستو دیو ون پنس بس اجازت ملو کوئی نیکسٹ ویڈیوس مز توتان تھو سرم پن خیال اللہ حافظ